دوٚپمو حظ، دوٚپمو تُہۍ پرٛٲرِو أنٛدرٕ کنہِ۔ بوٗزوا، تُہۍ پرٛٲرِو کمرس منٛز۔ بہٕ کھسو کورِ نِش گۄڈٕ نظر دِنہِ، بوٗزوا۔ پتہٕ کھٔسِو تُہۍ سایمہ جانس نِش تہٕ پتہٕ کٔرِو تُہۍ انشاء اللہ مُلاقات، بوٗزوا۔ گۄڈٕ وَنہٕ بہٕ تٔمِس سٲلِم حقیٖقت، بوٗزوا۔ سۄ نہ حظ کَرِوٕ نہٕ تۄہہِ پٮ۪ٹھ یقیٖن بِلکُل تہِ کِہیٖنۍ، بوٗزوا۔ دوٚپمو حظ، ٹھیٖک حظ چھُ، ییٚلہِ مےٚ یوٗتاہ برداش کوٚرُم، تَتہِ حظ کَر بیٚیہِ اکھ گنٹہٕ برداش، بوٗزوا حظ۔ کینٛہہ نہ حظ چھُنہٕ، نیٖرِو حظ، کھٔسِو حظ، بہٕ حظ بیٚہمہٕ أنٛدرٕ کَنہِ کمرس منٛز۔ بہٕ حظ میلہٕ انشاء اللہ آز پننہِ کورِ سۭتۍ۔ دوٚپمو حظ، اللہ تعالیٰ دِنو صبر زیادٕ کھۄتہٕ زیادٕ، بوٗزوا۔ بیٚیہِ کیٛاہ حظ ہٮ۪کو اَمہِ کھۄتہٕ أسۍ ؤنِتھ؟ یہِ اَسہِ تامَتھ اوس، اَسہِ حظ کوٚر تہِ، اَسہِ حظ نِبوو پَنُن سٲلِم کینٛہہ، بوٗزوا۔ ییٚمہِ پَتہٕ حظ چھُ اللہ تعالیٰ ہَس تام زِ أمِس کورِ ہُنٛد نصیٖب تہٕ أمِس کورِ ہُنٛد رِزِق کَتٮ۪س آسہِ لیکھِتھ، بوٗزوا۔ اہن حظ موجی، تُہۍ حظ چھِو وَنان پوٚز، تُہۍ حظ چھِو وَنان پوٚز۔ ہتا خان صٲبا، اے بلایا لگے، مےٚ تہِ وَن تہٕ یہِ نوکری کَتہِ چھُکھ کران، بوزتھا؟ بہٕ تہِ حظ چھُسے سٮ۪ٹھاہ پریشان، مےٚ نا چھَم نہٕ کُنہِ جایہِ مِلان نوکری بِلکُل تہِ کِہیٖنۍ۔ بہٕ حظ چھُس یِہوٚے مٔزوٗرۍ دۄہ کران تہٕ پکناوان پنُن گرٕ، بوزتھا؟ مےٚ وَن تہٕ مہربٲنی کٔرِتھ، ژَے راتھ تام مے سۭتۍ اوسُکھ کُلۍ ژٹان، زیُن والان۔ نہ، آز کِتھ کٲٹھۍ چھُکھ ژٕ یوٗتاہ بوٚڑ أمیٖر نفر بنیومُت؟ مےٚ تہِ وَن تہٕ مہربٲنی کٔرِتھ۔ ہتو کیٛاہ وَنٕے بہٕ کَتٕچ نوکری کران؟ بوٗزٕے، نتہٕ ژھٕنان نارٕ ترٛٹھ پانس، نتہٕ ژھٕنٕے أڑہن ژےٚ۔ ہتو کُس نوکری چھی کران؟ مےٚ باسیو مےٚ پٹو بٔڑِس مہنی سٕنٛز کوٗر۔ ہتو مےٚ باسیو بہٕ کرے خاندر تہٕ بہٕ روزٕ خۄش تہٕ خۄشحال۔ ہتو میانہِ خۄدا صٲبا، مےٚ ما چھُ پَے سُہ چھُ رانٹس۔ ہتو تٔمۍ کرٛیپنووُس بہٕ، ہتو تٔمۍ کیٛاہ ووت تہٕ بہٕ کیٛاہ اوسُے تہٕ تٔمۍ کوٚت واتنووُے۔ بہٕ وَنے کَتھ اَکھ، خاندر اگر کَرِ، سُہ کَرِ غریٖب کورِ سۭتۍ، تو أمیٖر کورِ ہُنٛد خواب نہ وٕچھِ۔ ہتو ذلیلو کھار گژھِ۔ بہٕ چھِ نیٚبرٕ آسان دۄہَس کران کٲم، شامَن آسان گَرٕ مےٚ رَٹٕنۍ ٹھپاس۔ بَس تہٕ بیٚیہِ چھِ مےٚ پٮ۪وان یہِ گَرٕ بانہٕ تانہٕ چھَلُن۔ بَس تو بہٕ چھِ گَرٕ جمٲیی بنیومُت، کیٛاہ وَنٕے۔ ہتو اَمہِ کھۄتہٕ موتی مگر گَرٕ جمٲیی نہ بنی۔ بوزٕ تہِ۔ وٲے میانہِ خۄدا صٲبا، میانہِ خۄدا صٲبا، مےٚ چھُم نہٕ کٕہٕنۍ تہِ شِکوہ تہٕ شِکایت ژےٚ سۭتۍ۔ مگر میانہِ خۄدا صٲبا، توتہِ ٲسٕس بہٕ أمِس پننہِ مٲلِس ماجہِ ییٚتھَس مدد دِوان گرس منٛز۔ توتہِ ٲسٕس کامہِ زٕ ژور کران تہٕ یِمن تہِ ٲس آسٲنی گژھان۔ مگر میانہِ خۄدا صٲبا، ینہٕ پٮ۪ٹھ یہِ واقعہٕ سپدیو مےٚ سۭتۍ، تنہٕ پٮ۪ٹھ چھَس أکسٕے جایہِ آسان بِہِتھ۔ میانہِ خۄدا صٲبا، وۄنۍ کر تہٕ پننُے کینٛہہ چارٕ۔ نَے سایمہ جانا میٲنۍ کورِ، ژٕ کیٛازِ چھکھ مایوس تہٕ اُداس گژھان؟ نَے لٔجیا پنٕنۍ موج بلاے۔ یوٚتام ژٕ زِندٕ چھکھ نا، تہٕ یوٚتام ژےٚ یہِ بٔڑ موج زِندٕ چھے نا، توٚتام مہ ہےٚ ژٕ پرواے بِلکُل تہِ کِہیٖنۍ، بوزتھا؟ نَے أسۍ ہے پالوتھ ژٕ، اَسہِ کیٛاہ گۄبے کھا؟ نَے ژٕ اَسہِ پنٕنۍ کور چھکھ۔ مگر میٲنۍ کوٗری، آزے آوُس بہٕ ژےٚ نِشے، آیَس بہٕ آزے کوٗری۔ سۄ داستان ہٮ۪تھ ژٕ نہ مانکھ کِنہٕ بِلکُل تہِ کِہیٖنۍ، ژٕ ہاے وَنکھ مے، دَپکھ ژٕ کَم کَتھ چھَکھ کَران موجی، بوزتھا؟ مگر بہٕ ہاے وَنَے کَتھ اَکھ، زِندگی ہٕنٛز حقیٖقت چھے آسان واریاہ، واریاہ ٹیٚٹھ، بوزتھا؟ موجی، مےٚ حظ چھَم موجی پَے زِ تُہۍ پٲلِو مےٚ یوٚتام بہٕ چھَس یَتھ گَرَس منٛز۔ اہنہِ موجی، کیٛاہ دٔلیٖل؟ خٲرٕے چھے؟ کۄسٕے ییٖژاہ حقیٖقت آیَکھ ژٕ مےٚ بٕتھِ کَنۍ وَننہِ، مےٚ داستان مےٚ بٕتھِ کَنۍ وَننہِ؟ تے خٲرٕے چھے، کیٛاہ دٔلیٖل؟ کوڑے، بہٕ ہاے وَنَے، مگر کوڑے میٛٲنۍ کَتھ ہاے بوزِ برابر، بوزتھا؟ نَے کورِ، ژٕ نَے چھَکھ سٲنۍ کوٗر بِلکُل تہِ کِہیٖنۍ، بوزتھا؟ نَے کورِ، کیٛاہ وَنَے؟ 18 ؤری برونٛٹھ ہَے اوس یُس مےٚ خانٛدر چھُنہ، یُس ژےٚ مول چھُ، نَے تٔمۍ ہَے اوسُکھ سُہ تالابَس منٛز وٕچھمُت۔ بوزتھا، تٔمۍ ہَے اوس زال ترٛوومُت تہٕ ژٕ ٲسٕکھ تَتھ تالابَس منٛز پھَسیمٕژ، بوزتھا؟ نَے کورِ، تٔمۍ أنِکھ ژٕ پَتہٕ گَرٕ۔ تٔمۍ أنِکھ ژٕ گَرٕ تہٕ پَتہٕ ہَے رٔچھِکھ اَسہِ ژٕ پانَے، بوزتھا؟ ژٕ نَے چھَکھ اَسہِ پَنٕنۍ کوٗر بِلکُل تہِ کِہیٖنۍ۔ نَے کورِ، ژےٚ ہَے چھے آمٕژ پَنٕنۍ موج ژھانٛڈان ژھانٛڈان یور۔ بوزتھا، 18 ؤری بعد ہَے چھے آمٕژ ژھانٛڈان ژھانٛڈان یور۔ نَے دَپان ہَے مےٚ ووٚنُکھ اَپُز زِ چٲنۍ کوٗر ٲس مٔرمٕژ۔ بوزتھا؟ نَے موجی، کیٛازِ چھَکھ میون موٗڈ ٹھیٖک کرنہٕ موٗجوٗب مےٚ وَنان اَپُز؟ موجی، بہٕ نَے مانَے نہٕ یہِ کَتھ، بوٗزتھَے؟ ماے، بہٕ چھَس ٹھیٖک، ژٕ کیٛازِ چھَکھ مےٚ اَسناونہٕ موٗجوٗب وَنان یہِ کَتھ؟ بوٗزتھٕ؟ ماے موجی، بہٕ چھَس ٹھیٖک، مےٚ گژھِ اَمہِ سۭتۍ دِلَس خبر کیٛاہ، مےٚ گژھِ یِہوٚے دِل ملول ہیوٗ یِمو چانیو کَتھو سۭتۍ۔ ماے، کَرِ وۄنۍ ژھۄپہٕ تھاے وۄنۍ۔ نَے کورِ، نَے میٛٲنۍ سایمہ جانا، اگر ہا یہِ اَپُز آسہِ ہا نہ، بہٕ ہَے کَرٕ ہا ژھۄپہٕ۔ مگر بہٕ نَے چھَس کَران یہِ ژےٚ اَسناونہٕ موٗجوٗب بِلکُل تہِ کِہیٖنۍ، بوزتھا؟ نَے ژےٚ چھُیا باسان بہٕ کَرٕ یِمَن موقعن پٮ۪ٹھ ژےٚ سۭتۍ یُتھ مذاق؟ نَے کورِ، یہِ ہَے چھےٚ حقیٖقت، بوزتھا؟ ژےٚ ہَے چھےٚ موج نیٚبرٕ کَنہِ۔ تٔمۍ سا ووٚن مےٚ، دوٚپمَس، بہٕ اَژٕ گۄڈٕ سایمہ جانَس نِش تہٕ پَتہٕ اَژَکھ ژٕ مُلاقات کَرنہِ، بوزتھا؟ موجی، کیٛاہ چھَکھ وَنان ژٕ؟ موجی، وۄنۍ ٲس مےٚ ییٖژہن وٕچھِنۍ پَرے زِ بہٕ چھَس نہٕ تُہٕنٛز کوٗر تہِ کِہیٖنۍ۔ نَتہٕ وٕچھے مےٚ موجی کَمٕے آز تام، لۄکچار پٮ۪ٹھ وٕچھ مےٚ آز تام کَمٕے سِتَم۔ تے موجی، کیٛاہ چھَکھ وَنان ژٕ؟ مےٚ نَے وۄنۍ پَنُن خانٛدار تہِ چھُم نہٕ کِہیٖنۍ، وۄنۍ چھَکھ موجی وَنان زِ أسۍ چھِ نہٕ ژےٚ پَنٕنۍ مول موج تہِ کِہیٖنۍ۔ موجی، مے سۭتۍ کیٛازِ یہِ گژھان یہِ، وَنان کیٛاہ چھَکھ ژٕ؟ نَے سایمہ جانا میٛانہِ کورِ، لٔج سا یا بلاے تہٕ ووٚنمَے یا پَنُن گاش۔ نہ، یِہوٚے چھےٚ حقیٖقت۔ بوزتھا، ژےٚ ووٚنُے مےٚ گۄڈَے زِ حقیٖقت چھےٚ واریاہ مُشکِل آسان، بوزتھا۔ مگر اِنسانَس چھِ پٮ۪وان سۄ حقیٖقت مانٕنۍ، بوزتھا۔ سۄ چھِ پٮ۪وان پنٛنیو أچھو سۭتۍ وٕچھُن۔ اِنسان چاہے خبر کوٗتاہ تہِ کورِ دوٗر ژَلہِ نہ تَمہِ نِش، سُہ نہ چھُنہٕ ہٮ۪کان ژٔلِتھ بِلکُل تہِ کِہیٖنۍ، بوزتھا۔ حقیٖقت ہے چھےٚ یِہوٚے یۄس ژےٚ مےٚ ووٚنُے، بوزتھا۔ مےٚ باسان موجی، مےٚ چھُ وُنہِ واریاہ کینٛہہ وٕچھنَے بقایات، بوٗزتھا موجی؟ وۄنۍ نَے چھَس ہٮ۪کان پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ تہِ کھڑا دٔرِتھ کِہیٖنۍ۔ مگر اکھ اکھ واقعہ چھُ سپدان میانہِ زندگی منٛز، یُس مےٚ ساروی کھۄتہٕ زیادٕ پتھ کُنُے دَکہٕ چھِ دِوان۔ بہٕ حظ چھَس چاہان زِ بہٕ وۄتھٕ ہا نہ برونٛٹھ کُنُے تہٕ بہٕ گژھٕ ہا نہ ٹھیٖک، مگر اکھ اکھ واقعہ چھُ تیُتھ سپدان یُتھ بہٕ پتھٕے چھَس گژھان دۄہ کھۄتہٕ دۄہ۔ نَے کورِ، ژٕ مہ ہےٚ ٹٮ۪نشن بِلکُل کِہیٖنۍ، بوزتھا۔ میٛانہِ کورِ، یہِ ژےٚ نصیٖبس آسی نہ لیکھِتھ، سُہ ہاے واتی ژےٚ، بوزتھا۔ مہ ہےٚ ٹٮ۪نشن بِلکُل کِہیٖنۍ۔ نَے میٛٲنۍ موجی، زندگی ہٕنٛدیو یِمو مسلو ہے بنٲوٕس ییٖژاہ دٔر۔ وۄنۍ اگر مےٚ موت تہِ یِمے، وۄنۍ چھَس أچھ ٹُوِتھ کران قبوٗل، بوٗزتھے؟ وَلَے سوزنہِ سۄ میٛٲنۍ موج یوٗرۍ، بہٕ ہے کَرٕ تٔمِس سۭتۍ مُلاقات، کَرِ تٔمِس آلو، بہٕ ہے وٕچھَن پَنٕنۍ موج آز 18 ؤری بعد۔